بان دیوان چھ پتہ اندر کن چھ کاپی شاپ کر پتہ سلیب تہ واپس ژائے خوفتن پرنہ خوفتن پریت وچھ اس بیس باتھ روم بند پتہ گئی اس مجبور یل نہ ات آواز تہ گئی کہین کان چیز آو پتہ دت اس دروازہ بسم اللہ الرحمن الرحیم اخ لڑکہ اس بہور آسان چھ یم سند آو چھ فیضان صاحب مسجد شریفس نبر کن چھ باتھ روم آسان تت اس سہ الوت یعنی کہ فوش اس تم پانس دسمت مگر فیملی چھ ماننے خاطر تیار کہین تم چھ ونان یہ سا اس لک لڑکہ بہور یہ نسا اس نا ام ٹائپ لڑکہ کہین یہ دی پانس فوش تو تم چھ ونان یہ چھ آمت جان بوجھ کے کرنا یہ اس پری پلانڈ تو تمی موجب چھ کمس فوش دسمت پولیس کرن سا اس بارس من انویسٹیگیشن تو اس چھ پور یقین پولیسس پیٹھ اس دی پولیس پن حق پولیس دی انصاف تو ام سی گری کیا ات بارس من ونان سیو تھی پانی سمجھ تھی بروٹ کن کر بہ ویڈیو کلپ پلے تر من وچو تھی پانے گرک کت پہ اریگیشن لگان تم کیا ونان ات بارس من یہ کیا اس درامت نبر امس کیا تمہ سات ام کیا اس کورمت تیو تھی سالم سمجھ ات ویڈیوس من ویڈیو کرزو نا سکپ کہین تہو ریکویسٹ یو کر اگر تھی سانی چینل پہ نئی چھو چینل چھو سبسکرائب کرنا چینل کرزو ضرور تو ضرور سبسکرائب چلو دوستو اخ نظر ترو تھی ویڈیوس پہ ات من یہ پور سمجھ دلیل کیا اچھا ٹارگیٹ اہس یہ نظر پل نوٹ رس گنڈ نی اور کی اگلو انداز رس گنڈ نی کی گنڈ کر پان لی کی دمت یہ تھی کرو پان تنداز اتس واتا بچہ اور رس کت گنڈ یہ بچہ پہ کت سون یہ بہت کتنے گنڈ رس پہ کت کر مسجد مز نماز پڑھنے کن یہ فسٹ ٹائم کن آمت یوکن چیز تام نہ یوکن اس اتھ مز مجھے فون دس سا ووت گھر سا وول مے بائک پہ امس بڑھ بب نماز بہس تمس دس نش وس بس تل ثما بڑھ بب ست نماز یل اور آو یہ امن دہ تھی کی ونان مے فیضان نا نون سہ کت ات گئی یور کریک دن پیرن ہسا وچ تو دکھ ہسا سہ بچہ کٹس من فوج دہ